بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ السلام عليكم ورحمة الله وبركاته۔ أعظم الله أجورنا بمصابنا بالحسين عليه السلام۔ تۄہہِ تمام عزیزن ہٕنٛدِس خدمتس منٛز شب عاشور تہٕ محرم الحرام کہِ مناسبت تُہنٛدِس خدمتس منٛز تسلیت و تعزیت عرض کران۔ یقیناً یہِ چھُ سُہ شب یتھ منٛز امام حسین علیہ السلام پننٮ۪ن اولادن تہٕ انصارن چھُ تیار کران صبحس کربلا کہِ میدان خٲطرٕ۔ یعنی امام حسین علیہ السلام صبحس یِم تہِ باقٕے عزیز دوست امام حسین علیہ السلامٕنۍ، تِمن تیٲری دِوان، تِمن کران تیار صبحس کربلا کہِ میدان خٲطرٕ۔ عزیزان، یہِ چھُ سُہ شب یتھ منٛز انسان سُنٛد توبہٕ چھُ قبوٗل گژھان۔ یہِ چھُ سُہ شب یتھ منٛز انسان ہیٚکہِ مقام محموٗدس تام وٲتِتھ۔ یہِ چھُ سُہ شب یتھ منٛز انسان چھُ پننِس خداوندِ متعالیٰ سۭتۍ راز و نیاز کران، تٔمِس سۭتۍ گفتگو کران۔ یِتھ کٔنۍ اَسہِ رٮ۪وایتن منٛز چھِ میلان، امام حسین علیہ السلام تہٕ جناب زینب کبریٰ سلام اللہ یا تمام اصحاب ٲسۍ آز یتھ شبس منٛز شب بیدٲری کران، خدایس سۭتۍ راز و نیاز کران۔ اگر أسۍ تہِ چھِ یژھان مقام محموٗدس تام واتٕنۍ، اگر أسۍ تہِ چھِ یژھان خدایس سۭتۍ راز و نیاز کرُن، تہٕ اَسہِ پزن ازٕکۍ اعمال انجام دِنۍ، یتھ منٛز عزادٲری امام حسین علیہ السلام تہِ چھِ، تہٕ باقٕے اعمال یِم تہِ آز شبس منٛز چھِ یا صبحس روزِ عاشور چھِ، تِم چھِ ڈسکرپشنس منٛز آمٕتۍ دِنہٕ۔ تُہۍ ہیٚکِو ڈسکرپشن چیک کٔرِتھ یا سون واٹس ایپ نمبر، اتھ پٮ۪ٹھ رٲبطہٕ کٔرِتھ تہٕ انشاءاللہ تُہنٛدِس خدمتس منٛز کرو تِم بیان واٹس ایپس پٮ۪ٹھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ پننٮ۪ن دُعاہن منٛز تھٲیزیو یاد، التماس دعا۔